جلدی جا کے کیمرہ لا۔ TRP کے لیے چاہتے TRP، بوبے۔ میٲنِس بوٗٹہٕ کھۄرَس نہ چھےٚ TRP ضوٚرَتھ۔ روٚٹنکھ ژٕ، روٚٹنکھ ژٕ۔ شکلکہ ووٗم ووٗم، شکلکہ ووٗم ووٗم۔ تو چور ہے، تیرا باپ سالا چور ہے۔ میں نے تو کوئی چوری نہیں کی۔ میں نے 25,000 سے زیادہ خرچہ نہیں ہے الیکشن کمیشن میں۔ پتہٕ بہٕ وَنو صاف، بہٕ چھُس پونٛسَس پتہٕ۔ کس بارے میں؟ جموں کشمیر جہنم ہے۔ وہ 2 دن جیل میں تھے، اس کو جناب ہوا نکل گئی، ہوا۔ جو ببر شیر قوم کے لیے مہینے مہینے جیل میں رہا، مجھے تو ہوا نہیں نکل گیا۔ آداب ناظرین، میں ہوں آپ کا بے وفا جان من، لے کے دن کا حال و حال، اور دن کے حال و حال میں بات کریں گے خبرنامے کی، اور خبرنامے کی سب سے بڑی خبر کہ گرِ نہٕ کھٮ۪نس بتہٕ، فاقے مُد شوٹھ، گاٹھس پٮ۪ٹھ 5 کلو مفت دِموے اوٹ، مگر شرط چھُے اَسہِ چھُے ترٛاوُن ووٹ۔ تو ہاں ناظرین، اسی حوالے سے بات کریں گے الیکشن کی، اور الیکشن کی سب سے بڑی خبر یہ ہے کہ ووٹنگ دیکھیں گے ہر ڈسٹرکٹ میں کیسی چل رہی ہے، اور اسی حوالے سے بات کریں گے ایک ووٹر کے ساتھ اور جانیں گے ان کے خیالات کیا ہیں۔ السلام علیکم۔ وعلیکم السلام۔ تۄہہِ کیٛاہ چھُو ناو؟ مےٚ حظ ناو گُل۔ گُل۔ گُل صٲب، اَسہِ ؤنۍ تو، تۄہہِ ترٛووٕ ووٹ؟ ووٹ؟ ہاں۔ ہے، اَسہِ کَس حظ ترٛاوہا ووٹ، کیُتھ ترٛاوہا ووٹ؟ مگر الیکشن کارڈ؟ ہاں، الیکشن کارڈ۔ تۄہہِ چھُو نا الیکشن کارڈ؟ آ، کَتہِ حظ؟ وۄنۍ دَپیوم أسۍ دِمو الیکشن کارڈ۔ اچھا۔ دوٚپُن حظ، ژٕ کر کٲم، ژٕ کر ییٚتنَس نیٹ۔ اچھا۔ دوٚپمَکھ، ہے، مےٚ حظ چھُ نیٹ حظ لوٚگمُت، بہٕ کَرو تۄہہِ اوٚنٛگُج۔ ژےٚ چھُ حظ پَے، تورٕ حظ کَڑیوم کُنے چپا۔ ژٕ وَن تہٕ حظ مےٚ اَکھ کَتھ۔ اگر حظ بہٕ پانَس اوٚنٛگُج کَرٕ، بہٕ زینہٕ حظ الیکشن؟ تو ناظرین، امہِ سۭتۍ چھےٚ صرف یِژٕے کتھ نٔنۍ نیران زِ گۄشتابن ہُنٛد وعدٕ کوٚرُکھ تہٕ اسہِ دِژٕکھ ژھٔرٕے گۄگٕج۔ ٲخٕر کار۔ غریٖبن کُن کیٛاہ سَننٕے؟ آ، سِنہٕ، اَسہِ کوٚرُکھ اوٚنٛگُج۔ تو ناظرین، ابھی ہم ITUS party کے باہر کھڑے ہیں، اس کے آفس کے باہر کھڑے ہیں اور جانیں گے اندر جو میٹنگ چل رہی ہے اس میں کیا بات چیت ہو رہی ہے۔ بنے رہیے ہمارے ساتھ، ہم دیکھتے ہیں، سنتے ہیں کہ اندر کیا خصوصی بات چیت چل رہی ہے۔ آ، ژٕ اوسُے مول، ژٕ اوسُے مول دلہٕ، ژٕ اوسُے مول دلہٕ، ژٕ اوسُے مول دلہٕ، ژٕ اوسُے مول دلہٕ۔ تو ناظرین، اندر جو ہے وہ ایک خصوصی ٹاپک پہ بحث ہو رہی ہے اور سب کارکن جو ہے ایک دوسرے کے ساتھ کوآپریٹ کر رہے ہیں اور بڑی تمیز اور تہذیب کے ساتھ بحث چل رہی ہے۔ تو ہم جڑیں گے اب کسی ایک ووٹر کے ساتھ اور جانیں گے ان کے کیا خیالات ہیں الیکشن کو لے کر۔ تو ناظرین، مےٚ کوٗتاہ چھِ ژےٚ سۭتۍ محبت، ژٕ چھُکھ مےٚ پننہِ زُو کھۄتہٕ ٹوٹھ۔ بس پیاران چھُس تَتھ دۄہَس، ییٚلہِ ژٕ تہٕ بہٕ گژھو تہٕ محبت سان ترٛاوو اَکی اوٚنٛگجہِ ووٹ۔ تو ناظرین، ہم ملتے ہیں کسی ایک اور، بات کرتے ہیں ان کے ساتھ اور جانتے ہیں کہ ان کے کیا خیالات ہیں الیکشن کو لے کر۔ السلام علیکم۔ وعلیکم السلام۔ ہاں، اَسہِ ؤنۍ تو، تۄہہِ ترٛووُ ووٹ؟ اہن حظ، مےٚ حظ ترٛوو ITUP پارٹیَس ووٹ۔ اچھا، تۄہہِ ترٛووُ ITUP party vote, کیٛازِ ترٛووُ؟ ووٹ ترٛاونہٕ برونٛہہ مِلے مےٚ رۄپیہِ 1500 پٮ۪نشن۔ ووٹ ترٛاونہٕ برونٛہہ اوس رۄپیہِ 1500 پٮ۪نشن، یِم کیٛازِ دِتِو؟ زور زور سے بول کے لوگوں کو اسکیمیں بتا دے۔ تو ناظرین، ابھی ہم جڑتے ہیں کسی ووٹر کے ساتھ اور جانتے ہیں ان کے کیا خیالات ہیں ووٹنگ اور الیکشن کو لے کر اور کس طرح سے وہ اپنا قیمتی ووٹ جو ہے وہ۔ السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ اَسہِ ؤنۍ تو، جناب، تۄہہِ کوٚت چھُو گژھُن؟ اَسہِ حظ چھِ ریلی، ریلی۔ اچھا، ریلی چھُو تۄہہِ۔ تُہۍ ؤنۍ تو، یۄس یہِ ITUS party چھےٚ دَپان، یِمو ہسا چھُ واریاہ ظُلُم کوٚرمُت اَسہِ سۭتۍ، تُہُنٛد کیٛاہ وَنُن چھُ اَتھ مُتعلِق؟ تہٕ ظُلمٕے ظُلُم، ظُلمٕے ظُلُم، وۄنۍ حظ گٔے تسلی۔ اگر اَمِچ تسلی گٔے، تیٚلہِ کیٛازِ تُہۍ اَمیُک جنڈٕ ہٮ۪تھ پَکان؟ ہاں؟ یہِ چھا تَمہِ کُے ڈنڈٕ؟ پَتہٕ حظ مےٚ کیٛاہ حظ؟ مےٚ دوٚپُکھ، بِریانی آو، بِریانی اَکھ کھٮ۪کھ۔ گوٚو، اَکہِ بِریانی ڈَبہٕ خٲطرٕ کوٚروٕ تۄہہِ؟ اہن حظ، آ۔ ہے، مےٚ دوٚپُکھ نہ حظ بیٛاکھ چیٖز۔ دوٚپُکھ، أسۍ لاگو نوکری تہِ۔ مےٚ دوٚپ، پَتہٕ کیٛاہ؟ نوکری اَکھ کَرو، پٮ۪نشن اَکھ تہِ روزِ۔ نوکری؟ مگر تُہنٛزِ وٲنٛسہِ منٛز حظ چھُ اِنسان دۄیہِ لَٹہِ رِٹایر گژھان۔ ہے، یہِ کیٛاہ حظ؟ کالہٕ لاگو نوکری، پگاہ گژھو رِٹایر، پتہٕ روزِ پٮ۪نشن۔ أتی بناوو بنگلہ ونگلہ۔ مےٚ حظ گوٚو ژیر وٕنکیٚس، بہٕ نیرے، بہٕ ترٛاوَے ووٹ۔ تو ناظرین، میں آپ سب سے یہ کہنا چاہتا ہوں کہ پارٹی کے جوش میں میں دن بھر نعرے لگاتا رہا، پارٹی کے جوش میں میں دن بھر نعرے لگاتا رہا کہ پھیپھڑے پھٹ کر باہر آئے اور پوری زندگی ان کو سیتا رہا۔ تو ناظرین، ریلی کی چائے پینے کے بعد ہم جڑنے والے ہیں ایک اور ووٹر کے ساتھ اور جانتے ہیں ان کے کیا خیالات ہیں۔ السلام علیکم۔ وعلیکم السلام۔ جناب، تۄہہِ کس چھُو ووٹ ترٛاوُن؟ ووٹ، وٕچھ کٕم کَتھٕ کَران، بیوقوٗفانہ کَتھ۔ سُہ کَتھ سا ترٛاو ووٹ؟ پٔتمہِ وِزِ ہسا دَپے مےٚ بہٕ ترٛاوٕ ووٹ، یِمو ووٚن ژٕ ترٛاو سا ووٹ، ژےٚ ہسا دِمو نوکری۔ اَدٕ بہٕ کِژھ نوکری؟ یِمو دیُت مےٚ ریڈٕ، توٚگ یہِ بوزُن۔ پَتہٕ لوگ یِم تَتھ ریڈَس پٮ۪ٹھ لال چوکہٕ کیلہٕ کٕننہِ۔ اَدٕ بہٕ مُنسِپلٹی والٮ۪ن آو نا خۄش، تِمن تہِ کَتہِ آو سون خۄش؟ تِمو ووٚتھ ریڈٕ کیلہٕ ہٮ۪تھ، بیٚیہِ بہٕ تہِ سۭتۍ۔ دوٚپُم 3000 رۄپیہِ بَر سا جُرمان، اَدٕ ترٛاوو ریڈٕ یَلہٕ، بیٚیہِ ترٛاوو ژٕ تہِ یَلہٕ۔ تِم 3000 رۄپیہِ زیننہٕ خٲطرٕ دَپیم بہٕ کَرٕ کلینری، کلینری تہِ لاجیم کَرٕنۍ۔ اَدٕ بہٕ یِمو ژھُن بَٹہٕ مالنہِ سُہ اَڈَے وٕڈٲیِتھ۔ پَتہٕ کیٛاہ کَرٕ ہا؟ پَتہٕ لاجیم أکِس کمپنی منٛز چاے وٲلۍ سٕنٛز لۄکٕٹ مۄکٕٹ نوکری کَرٕنۍ۔ اَدٕ بہٕ تِم کمپنی وٲلی درٛاے فرٛاڈ، تِم ژٔلۍ لُکَن ہِنٛدۍ پونٛسہٕ ہٮ۪تھ۔ جوڑے مےٚ پَتہٕ، دوٚپُکھ، ژٕے چھُکھ، ژٕے لوٚگُکھ تہٕ ژےٚ دِموے تھپھ۔ ژَلان ژَلان کھوٚتُس کُلِس۔ تَتہِ وٕچھُس زَنانو، دوٚپُکھ، یِہوے ما چھُ سُہ، یُس اَسہِ راتھ کیُتھ لٔٹۍ ٲسۍ نِوان ژٔٹۍ ژٔٹۍ؟ تِمو وولُس کھکھرِ بۄن تہٕ دِتہُم چوب۔ اَدٕ بہٕ تِم چوب ؤنِو تۄہہِ کَمرَس دَب۔ وَنَے کیٛاہ؟ ژَلان ژَلان واژس یور۔ ییٚتہِ ووٚن یِمو، ژٕ ترٛاو سا ووٹ، ژےٚ ہسا دِمو ای رِکشا۔ اَدٕ یِمن چھُ وُنہِ سُہ وعدٕ کرنَے، اُپٲرۍ ژھُن گورمٮ۪نٛٹن اعلان کٔرِتھ کہِ ای رِکشا کٔرِو سا بنٛد۔ وۄنۍ وَن ژٕے، ووٹ ترٛاوَے تہٕ ترٛاوٕ کٔمِس؟ ترٛاوا تہِ کِنہٕ نہ ترٛاوٕ؟ تو ناظرین، یہ سب دیکھنے کے بعد میں آپ لوگوں سے صرف اتنا ہی کہنا چاہوں گا کہ میں جس بھی دفتر میں گیا، مجھے نوکری کے لیے کہا گیا، نو، پینٹس تہٕ شرٹہِ لگیو، یارا اتھ بے روزگاری لگیو۔ تو ناظرین، ووٹنگ کی گرما گرمی کو مد نظر رکھ کے ہم بات کریں گے ایک بزرگ شخصیت کے ساتھ اور جانیں گے اپنا قیمتی ووٹ کسے دینا چاہتے ہیں۔ السلام علیکم۔ وعلیکم السلام۔ اسہِ ؤنۍ تو جناب، تۄہہِ کس چھُو پنُن ووٹ ترٛاوُن؟ اَدٕ تۄہہِ کیٛاہ چھُو؟ اسہِ چھُ کۄکر بازر، کۄکر دُکان۔ تُہۍ ؤنۍ تو، تۄہہِ کس چھُو ووٹ ترٛاوُن؟ ہتا ووٹ ترٛاوان ترٛاوان تھوٚکُس، زندگی بھر کٔرٕم یی، کینٛہہ میلیوم نہٕ کینٛہہ۔ وۄنۍ چھُم بس اکھ غرض، بہٕ ترٛاوٕ ووٹ خۄدا صٲبس۔ تو ناظرین، آپ دیکھ سکتے ہیں سڑک کے اس پار جہاں پہ لوگ اپنا ووٹ 1500-1500، 2000-2000 میں بیچ رہے ہیں، وہیں پہ ایک بزرگ شخصیت اپنے ایمان کو برقرار رکھتے ہوئے یہِ وَن تہٕ، 1500 کَتہِ چھِ دِوان ووٹ ترٛاونَس؟ ہُہ کیٛاہ، ہُہ کیٛاہ؟ ہے، لَگہِ بَلاے، بہٕ نیران اوٗرۍ۔ ولا ٹیٖن، شِشتٕر، پلاسٹک ما کینٛہہ؟ زوٚٹ ہا گٔے۔ اَہَن سا، وۄنۍ گوٚو ٹھیٖک۔ گٔژھِو تُہۍ، ترٛٲیِو تُہۍ ووٹ۔ شُکریہ۔ وعلیکُم السلام۔ یہِ حظ گٔے جِناب۔ أنِو سا وۄنۍ۔ نیرِو سا۔ جِناب، مےٚ ؤنۍتو حظ یہِ، غلام قٲدِر اوس ووٹ ترٛاونہِ آمُت؟ غلام قٲدِر؟ اَہَن۔ اَکھ مِنٹ، بہٕ کَرٕ چیک۔ غلام قٲدِر، غلام قٲدِر۔ آ، غلام قٲدِر اوس آمُت گٲنٛٹہٕ برونٛٹھ ووٹ ترٛاونہِ۔ گٲنٛٹہٕ برونٛٹھ؟ آ۔ ہے، مےٚ تٔمِس ضروٗری سَمکھُن اوس۔ مےٚ گَرِکۍ وۄنۍ مٲرِتھ ژھٕنَن یارٕ۔ اَدٕ گَرَے گژھُس سَمکھنہِ۔ ہے، سُہ کَتھ حظ سَمکھَس گَرِ؟ تٔمِس حظ گٔے 15 ؤری گَرٕ ترٛٲومٕتِس۔ توٚر یہِ سَمٕجھ؟ تٔمِس گٔے 15 ؤری گَرٕ ترٛٲومٕتِس۔ تٔمۍ حظ تھٲو پَتھ کُن کَرورَن ہٕنٛز وراثت۔ مگر کیٛاہ وَنَے، حِصہٕ تھووُن کَرنَے۔ وۄنۍ حظ چھُ دۄہَے حِصَس پٮ۪ٹھ میٛٲنِس مٲلِس تہٕ پیٚترَس گَرِ کَلہٕ خاصرِ پھٕٹان۔ واتی کیٛاہ سُہ ژےٚ؟ سُہ حظ گٔیو مےٚ پَننُے۔ پَننُے مطلب؟ یہِ بٕڈِ بَب حظ۔ بَسان کَتہِ چھُ؟ شیرِ خاص۔ اَدٕ نیر گژھُس توٗرۍ۔ توبہٕ تقصیر، توبہٕ تقصیر، خۄدا رٔچھنَس تَمہِ نِش۔ کیٛازِ؟ کھوژان چھُکھٕ؟ وَلہٕ بہٕ یِمَے سۭتۍ۔ ژٕ گژھ حظ عٲش کٔرِتھ، مگر بہٕ نہٕ کینٛہہ۔ اَدٕ وَلہٕ دِ مےٚ پوٗرٕ ایڈرَس، نالَس تھپھ کٔرِتھ اَنان یوٗرۍ۔ اچھا۔ لیکھ حظ۔ ؤنِو۔ غلام قٲدِر گُمنام۔ غلام قٲدِر گُمنام۔ ولدِ عبدالرشیٖد بدنام۔ ولدِ عبدالرشیٖد بدنام۔ سٲکِنَے رنٛگ ہما۔ سٲکِنَے رنٛگ ہمام۔ و نزدیٖکَے شمشان۔ و نزدیٖکے شمشان۔ شمشان۔ در مقبرے علی شاہ۔ در مقبرے علی شاہ۔ علی شاہ۔ در مقبرے علی شاہ۔ ہے بھایا، یہِ کیٛاہ ایڈرَس چھُکھ ژٕ مےٚ دِوان؟ ہے کُس کیٛاہ سۄ دِوان؟ سُے ہسا یُس تٔمِس چھُ۔ اہن حظ، اَدٕ کیٛاہ اَپُز وَنہِ؟ ہے، تٔمِس حظ گٔے پٔتِم برابر 15 ؤری قبر کَڑان۔ مگر پرٛٮ۪تھ الیکشنس چھُ ڈنٛڈ ہیوٗ کھڑا گژھان تہٕ ووٹ ترٛاوان۔ دَپ سا، گرٕ چھُنہٕ یِوان کینٛہہ، مگر ووٹ ترٛاونہِ چھُ ضروٗر یِوان۔ الیکشنٕچ فِکر چھَس، مگر گرٕچ فِکر چھَس نہٕ کینٛہہ۔ بوز سا بھاے، یا تہٕ پیار ژٕ نٔوِس اِلیکشنس، یا تہٕ واتُس تٔتھۍ ایڈریسس پٮ۪ٹھ۔ تہٕ تٔمۍ سٕے لرِ ہے زٔمیٖنس زٕ گز، تہٕ وسُس مکانٕکۍ کاکز ہٮ۪تھ توٗرۍ تہٕ دپُس، بایا، مےٚ دِ فٲصلہٕ کٔرِتھ۔